ییٚمۍ یارن نیوٗنم دِل، بہٕ کیٛاہ اِنکار کرس؟ سُہ چھُ، بہٕ چھَس بُلبُل، بہٕ کیٛاہ اِنکار کرس؟ ٹھیٖک چھَکھے؟ اَہَن مٔمی، ٹھیٖک ہے، اَصٕل پٲٹھۍ۔ تٔمۍ ما کھوٚتُے تَتھ کٔرِتھ یِمَن پَلوَن؟ کِہیٖنۍ نہ مٔمی، وۄنۍ کوٚرُم دۄنۍ۔ گوٚبری، آ مٔمی۔ یور آیے مٔنٛزِم یور۔ تٔمۍ ووٚن، دوٚپُن، گَرٕ زٕ ژور چھِ۔ ژٕ کیٛاہ چھَکھ وَنان؟ مٔمی، بہٕ ٲسٕس دَپان، بہٕ کَرٕ نہٕ کٲم۔ کیٛازِ کَرَکھ؟ یہِ چھِ گوٚبری، یَپٲرۍ چھَکھ بالغ۔ یہِ چھُ مٔمی پوٚز۔ وَن، ژٕ کیٛازِ کَرَکھ نہٕ؟ وٕچھ، یَپٲرۍ چھَکھ نا ژٕ بالغ۔ بہٕ چھَس مٔمی بالغ۔ وٕچھ، یَپٲرۍ چھُ ووٚنمُت مٔنٛزِم یٲرِس أکِس ساتَن، تٔمۍ ووٚن، دوٚپُن، آز یِمہٕ بہٕ۔ مٔمی، تۄہہِ گۄبے سُہ، بہٕ بَناوٕ نہ، وٕچھ، گوٚبری، ژٕ نَے گۄبَکھ نہٕ مےٚ کینٛہہ۔ وٕچھ، ژٕ چھَکھ بالغ کوٗر، ژٕ چھَکھ نیران نٮ۪بَر۔ مےٚ چھِ آسان ہَتھ پریشٲنی ژےٚ پَتہٕ۔ وَلہٕ کینٛہہ نہ چھُنہٕ مٔمی، ییٚلہِ ژٕ وَنان چھَکھ، وَلہٕ۔ وٕچھ، یَپٲرۍ چھُ ووٚنمُت مٔنٛزِم یٲرِس أکِس، سُہ یی آز یور۔ ٹھیٖک حظ چھُ مٔمی، کینٛہہ نہ چھُنہٕ پَرواے۔ کوٗر چھَنہٕ کٲنٛسہِ گۄبان، ژٕ گۄبکھٕ مےٚ۔ ژٕ کَر کٲم، اورٕ آسَن پَکان یِم مٔنٛزِم یٲرۍ، وۄتھ تھوٚد، ژٕ لاگ پَلو۔ مٔمی، کینٛہہ نہ چھُنہٕ، ٹھیٖک حظ چھُ۔ وۄتھ تہٕ بہٕ بَناوَے چاے گوٚبُر، وۄتھ۔ واے خۄدایا، مول موج چھُنہٕ اولاد سٕنٛدِ خٲطرٕ زٕہٕنۍ غلط سونٛچان۔ کیٛاہ اوس، کیٛاہ نہٕ اوس، موج چھےٚ وَنان بِچٲر پوٚزُے۔ یُتھ آسہِ لٔڑکہٕ، تیُتھ آسہِ۔ آز کَرٕ بہٕ لٔڑکہٕ ایٚکسیٚپٹ۔ مےٚ پانَس صلاح، بہٕ مۄکلاوٕ یہِ کۄلکَتھ یہِ کامہِ ہُنٛد۔ اورٕ آسَن پٔژھۍ تہِ پَکان۔ درٛمہٕ دِتھ ساقی مٔشرٲیِتھے گوٚو ہاے وے۔ ابا، کیٛاہ کران؟ ٹھیٖک چھُکھا؟ اہن گوٚبرا، ٹھیٖک ہے۔ ابا، سونٛچان اوسُس، أمِس بٲے جانس کرٕ ہا خانٛدر۔ مےٚ چھےٚ کُنہِ چیٖزِ أمِس بستہٕ وسان۔ بتہٕ تہِ چھُم پٮ۪وان پانے شیرُن، چاے تہِ چھَم پٮ۪وان پانے کرٕنۍ، گٲو تہِ پٮ۪وان چھُ وٕچھُن پانے۔ بہٕ چھُس وَنان، أمِس بٲے جانس کرٕ ہا خانٛدر۔ ہے اہن گوٚبرا، بہٕ تہِ ہا اوسُس تی سونٛچان، تۄہہِ ہا چھُو گژھان بوے تہِ کۭتِس واتہِ؟ سُہ چھُ وۄتھان بِچار کران کٲم تہٕ گژھان صُبحٲے ڈیوٹی، پتہٕ یِوان اورٕ شامن۔ ژٕ چھُکھ گژھان کالیج، بیٚیہِ چھُکھ کران گرٕچ سٲرٕے مےٚ چھےٚ پٮ۪وان سٲرٕے کٲم کرٕنۍ۔ اہن گوٚبرا، بہٕ تہِ ہا اوسُس تی سونٛچان، تَلہ کَتہِ چھُے ژےٚ یہِ بٲے جان؟ بہٕ تہِ ہا اوسُس تی سونٛچان۔ بہٕ کرے تیٚلہِ بٲے جانس حوالہٕ۔ تَلہ بٲے جانس۔ بٲے جانا! بٲے جانو! ٹاٹھا۔ کیٛاہ آوُے؟ ٹوٹھا، تُہۍ کٔرِو کَتھ، بہٕ ترٛاوَے گُپنَن حالَس گاسہٕ۔ اَکھ مِنٹ کر گوٚبرا صبر، مےٚ چھے أمِس ژےٚ تھی کَتھٕ زٕ ترٛےٚ وَننہِ۔ اچھا، وَن حظ، وَن سا، بہٕ چھُس ییٚتہِ۔ بوز گوٚبرا، بہٕ اوسَے وَنان، ژےٚ کَرَے بہٕ نِکاح۔ اچھا، ٹھیٖک حظ چھُ۔ اَسہِ چھےٚ گَرَس منٛز گژھان پرٛابلِم۔ ژٕ چھُکھ وۄتھان تہٕ نیران صُبحٲے ڈیوٹی، بیٚیہِ چھُکھ کَران گَرِچ کٲم، ییٚتہِ چھُے بوے کالیج گژھان، بیٚیہِ کَران گَرِچ کٲم، گاسہٕ ترٛاوان گُپنَن، پَلو چھَلان۔ ژےٚ اگر سا موج آسہِ زِندٕ، بہٕ کَڑٕ ہا بیٚیہِ ؤری اَکھ زٕ ژےٚ، مگر وۄنۍ ہا چھُے ژےٚ خانٛدر کَرُن ضروٗری گوٚبُر۔ ہے ٹاٹھا، بہٕ ہا چھُس بالغ تہِ گوٚمُت، خانٛدر تہِ ہا چھُ ضروٗری کَرُن۔ بہٕ ہا چھُس سونٛچان، پَتہٕ گژھٮ۪م ژےٚ خدمت کَرٕنۍ، بیٚیہِ أمِس لۄکٹِس بٲیِس، أمِس ہا چھِ مسلہٕ وَسان وٕنکیٚس۔ سُہ ہا چھُ پَتہٕ پَنُن مُقدر گوٚبرا۔ یہِ چھُ عبدالغفارَس، یُس ہسا پٔتِم لَٹہِ گُزرے۔ اہن ٹاٹھا۔ تٔمِس چھےٚ کوٗر اکھ گرِ بالغ۔ نہ صلاح، مےٚ وَنے یارَن أکۍ بہٕ گژھے توٗرۍ، تٔمۍ دیُت مےٚ ایڈرَس، بہٕ گژھا تیٚلہِ تور؟ نہ ٹاٹھا، مےٚ نہ چھُنہٕ کانٛہہ اعتراض، ییٚتہِ ژٕ مےٚ کَرَکھ، بہٕ ہا چھُس تٔتھۍ منٛز خۄش۔ گوٚبرا، گژھا ییٚتہِ بہٕ؟ چون دِل۔ ژٕ گژھ ٹوٹھا، ژٕ کر تَتہِ کَتھ تہٕ نیر ژٕ تورے تہِ۔ وۄتھ، ووٚنمَے زُو تَتہِ میٲنۍ ٹوٗپۍ تہٕ سۄ صدٕرۍ یوٗرۍ۔ پانَے۔ اَپارِ کَنہِ چھِ سان یوٗرۍ، ووٚنمَے زُو وۄتھ۔ پیار ژٕ اَکھ۔ گوٚبرا، چاے داما چوتھا ژےٚ؟ اہن ٹاٹھا، چاے داما چیوٚو أنٛدرٕ کَنہِ۔ اَدٕ ٹاٹھا، بہٕ ترٛاوَے گٲو گاسہٕ، سۄ چھِ اچھا، باقٕے۔ نیر ترٛاو ژٕ گٲو گاسہٕ، ییٚتہِ روٗزِو اَصٕل پٲٹھۍ، بہٕ یِمو اورَے، وَلہٕ ہاں؟ ٹاٹھا، ٹھیٖک، یا ژےٚ خۄش گژھی، بہٕ ہا چھُس تٔتھۍ منٛز خۄش۔ نیر، نیر، اللہ تعالیٰ تھٲینَے وارٕ، اللہ تعالیٰ تھٲینَے وارٕ۔ اَدٕ ووٚنمَے حظ زُو گوٚبرا، ٹوٗپۍ أنۍ تھا؟ اَہَن، ٹوٗپۍ تہِ أنۍ مےٚ۔ وَلہٕ ووٚنمَے حظ زُو، نیر۔ وَلہٕ ژٕ آرام سان پَکو۔ اَدٕ، اَدٕ، کر ژٕ کٲم آرام سان، نیر، ووٚنمَے حظ زُو۔ مےٚ باسان یِہوے مکان چھُ۔ وُنہِ چھُ یِمو نوٚو مکان بنوومُت کینٛہہ، کَرِ تہِ کیٛاہ کُنسٕے زٔنِس۔ چلو پُشراوو خۄدایَس تہٕ بہٕ اَژَے یور۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ صحت چھُو حظ اَہَن حظ، ٹھیٖک؟ شُکُر رۄبَس۔ اَصٕل پٲٹھۍ چھِو حظ؟ ٹھیٖک۔ آ، الحمدللہ۔ تُہۍ کِتھ کٔنۍ حظ لٔگۍ یوکُن؟ خٲرٕے چھِ حظ؟ گوٚبرا، ژٕ زانَکھ نہٕ مےٚ کِہیٖنۍ۔ ژٕ کر تہٕ ماجہِ آلو۔ اچھا، أکیٛاہ بہٕ کَرَس آلو۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ کَرُس۔ مِمی! مِمی! السلام علیکم۔ وعلیکم السلام۔ وَلہٕ مِمی، بِہہ ییٚتٮ۪ن۔ نیر گوٚبُر أنٛدرٕ، تار تہٕ چاے۔ ہے نہ نہ، چاے چھَنہٕ ضروٗرت کینٛہہ۔ پوٚژھ چھا ٹھیٖک اَصٕل پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ تُہۍ ٲسوا ٹھیٖک؟ اَہَن حظ، شُکُر خۄدایَس کُن۔ بہٕ کیٛاہ سا سوٗزُس أمۍ ترٛاٹہِ مٔنٛزِم یٲرۍ حظ یور۔ اَہَن حظ، سُہ کیٛازِ حظ آو نہٕ پانہٕ؟ تَمہِ دوٚپ، مےٚ چھا کیٛاہ تام کٲم، پَگاہ گژھو، مےٚ اوس نہٕ تیوٗتاہ ٹایم کِہیٖنۍ حظ، تہٕ بہٕ آوُس پانَے حظ۔ وَلہٕ حظ، ٹھیٖک چھُ۔ دوٚپُن، یِمَن چھا بالینگ کوٗر گَرَس منٛز؟ اَہَن حظ۔ تہٕ مےٚ تہِ چھُ بالینگ بَچہٕ گَرَس منٛز، اَصٕل لٔڑکہٕ۔ اَہَن حظ۔ گورمٮ۪نٛٹ مُلازمَتھ کَران، اَصٕل بَچہٕ چھُ مےٚ۔ اَسہِ تہِ چھَنہٕ تیٖژاہ بٔڑ فیملی کینٛہہ۔ اَہَن حظ۔ مےٚ چھِ بَچہٕ زٕ تہٕ بیٚیہِ چھُس بہٕ پانہٕ۔ تُہۍ کیٛاہ چھِو وَنان تیٚلہِ اَتھ بارَس منٛز؟ کینٛہہ چھُنہٕ، ییٚکیٛاہ بہٕ کَرٕ أمِس۔ وٕچھ حظ، تَتہِ چھُس نہٕ کَرُن کِہیٖنۍ۔ اَہَن حظ۔ رَنُن چھُس، کھیوٚن چھُس پانَس، بیٚیہِ چھُس درٛوے اَکھ۔ بہٕ تہِ کۭتِس کالَس روزٕ؟ اَہَن حظ، ییٖژاہ ہن چھِ صحیح۔ وۄنۍ چھُس پانسٕے کَرُن، بَڑٕ نفیٖض لٔڑکہٕ چھُ۔ اَہَن حظ، ٲخٕر کار چھُ آسان پانسٕے پٮ۪ٹھ پَتہٕ۔ تُہۍ چھِو حظ اَتھ کَتھِ پٮ۪ٹھ مطمئن؟ اَکھ مِنَٹ حظ، ییٚکیٛاہ بہٕ کَرٕ أمِس آلو گوٚبرَس، وٕچھو کیٛاہ وَنہِ۔ کٔرِوس، کٔرِوس۔ جان صٲب! جان صٲبا! مِمی خٲرٕے چھا؟ تَلہ گوٚبرا ییٚتٮ۪ن بیٚہہ۔ جان صٲبا، یِم ٲسۍ آمٕتۍ کورِ منٛگنہِ۔ ژٕ کیٛاہ چھُکھ وَنان اَتھ منٛز؟ اَہنی وٕچھی مِمی، گَرَس منٛز چھِنہٕ گژھان جان بالینگ بیٚنہِ تھاوٕنۍ، اس لیے گوٚو جان خانٛدرٕے کَروس۔ ژٕ چھُکھ وَنان خانٛدرٕے کَروس؟ اَہنی۔ چلو جان صٲب، ٹھیٖک چھُ، کَروس تیٚلہِ خانٛدرٕے۔ اَہَن حظ، خانٛدرٕے کَروس۔ مُبارک چھُو، تۄہہِ تہِ چھُو مُبارک، ہَتہِ ہَتہِ لَٹہِ چھُو مُبارک۔ سلامت۔ تۄہہِ تہِ چھُو مُبارک۔ تۄہہِ تہِ چھُو مُبارک۔ سلامت۔ تُہۍ کٔرِو تیٲری، دَہ تہٕ کَہہ تھاوو أسۍ تیٚلہِ یاد۔ اَہَن حظ، ٹھیٖک حظ، ٹھیٖک، دَہ تہٕ کَہہ۔ اچھا، کُنہِ چیٖزٕچ ما چھو ضروٗرت؟ نہ حظ، نہ، اَسہِ چھَنہٕ ضروٗرت۔ چلو، کٔرِو تُہۍ تیٲری۔ اچھا گوٚبُر، بہٕ نیرو، ہاں؟ اَہَن حظ، نیر۔ دِیِو اِجازت۔ أمِس نیر نٮ۪بر تام سۭتۍ۔ اچھا، بہٕ نیرو، تُہۍ ؤتھِو، تُہۍ کٔرِو تیٲری، دَہ تہٕ کَہہ تھٲیزیو یاد۔ پَکھ گوٚبرا۔ بوز گوٚبرا، بہٕ وَنَے کَتھ اَکھ۔ چانہِ بیٚنہِ چھُنہٕ تَتہِ کَرُن کِہیٖنۍ۔ کِہیٖنۍ۔ رَنُن چھُس، کھیوٚن چھُس پانسٕے۔ اَہَن حظ۔ بیٚیہِ واتہِ أتھۍ پنٛنِسٕے گَرَس تہٕ پَتہٕ چھِ بٲژ زٕ، بہٕ تہِ کۭتِس کالَس پوشَس۔ کُنہِ چیٖزٕچ ما چھےٚ ضروٗرت؟ اَہَن حظ، وۄنۍ کَتھ چھےٚ ٹھیٖک۔ اگر کُنہِ چیٖزٕچ ضروٗرت ٲس نا، ژٕ کٔرۍ زِ مےٚ فون، ہاں؟ باقٕے مہ روز ژٕ، ٹٮ۪نشَن چھُنہٕ کٕہٕنۍ تہِ ہیوٚن، ہاں؟ کینٛہہ چھُنہٕ، کینٛہہ۔ چلو تہٕ بیٚہہ تہٕ تھاو خیال ویالا، کر أمِس خدمت وزمتا ماجہِ تہٕ کٔرِو خانٛدرٕچ تیٲری، دَہ تہٕ کَہہ تھٲیزیو یاد، ہاں؟ اَدٕ۔ بہٕ ووتسو دَہ تہٕ کَہہ، ہاں؟ اَدٕ۔ چلو سا، بِہِو رۄبَس حوالہٕ، دِیِو اِجازت، خۄدا۔